السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ کۄکُر چھُ وَنان نظم محمد ایوب صابر صٲبٕنۍ۔ تہٕ آز چھُ اَسہِ پَرُن یہِ برٛونٛہہ کُن۔ چھِ لُکھ عٲشا کران میٲنِس رَتَس پٮ۪ٹھ، بہٕ چھُس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ یعنی کۄکُر یُس وَنان چھُ، دَپان چھُ یِم لوٗکھ چھِ، یِم چھِ میٲنِس کیٛاہ کران کٲم، مےٚ عٲش کران مےٚ۔ یعنی کہِ یِم آیہِ تِم مےٚ رَنُن یَژھان چھِ، یِم آیہِ تِم مےٚ استعمال کَرُن یَژھان چھِ، تِم آیہِ چھِ تِم مےٚ استعمال کران، مےٚ ورتاوَس اَنان۔ چاہے سُہ پوٚژھ آسہِ، چاہے کانٛہہ تہِ فنٛگشن وغیرہ آسہِ، تِم چھِ مےٚ استعمال کران، مےٚ رٔنِتھ رٕژ نعمت بناوان۔ پَتہٕ چھُس برٛونٛہہ کُن یِوان چھُس بہٕ بَتَس پٮ۪ٹھ۔ یا اگر اَسہِ پوٚژھ گَرِ چھِ یِوان، کانٛہہ تہِ مہمان وغیرہ چھِ یِوان، أسۍ چھِ کیٛاہ تٔمِس عزت کران۔ یعنی کۄکُر یہِ کیٛاہ چھُ کران، أسۍ ییٚلہِ کۄکُر اَنان چھِ أسۍ، کۄکُر تٔمِس خٲطرٕ رَنان چھِ أسۍ، سُہ گوٚو تٔمِس کیٛاہ کَرُن؟ عزت کَرُن۔ ہتا اِنسان، مےٚ کوٚر چانہِ جانَے، دَنٛدَن ہٕنٛز قدٕر زانہِ أڈجہِ میٛانہِ۔ یعنی یہِ چھُ مزاحیہ اندازَس منٛز یَتھ یہِ شعر لیکھِتھ، یعنی کہِ کۄکُر چھُ وَنان اِنسانَس، دَپان چھُس، بہٕ چھُس چانہِ جانَے کران، بہٕ چھُس ژٕے استعمالَس یِوان، یِم میٛانہِ أڈجہِ تام چھُکھ ژٕ کھٮ۪وان مےٚ، بہٕ چھُس چانہِ جانَے کران۔ بہٕ چھُسے ژےٚ ہر رنٛگ استعمال یِوان۔ خۄدایا، کِژھ چھِ چٲنۍ کارسٲزی، نۄشَن وٲرِو چھِ میٛانہِ سۭتۍ رٲضی۔ یعنی خۄداے، کۄکُر وَنان خۄدایَس کُن، خۄداے وٕچھ چٲنۍ کارسٲزی، چٲنۍ کٲریٖگٔری کِژھ چھِ، کہِ نۄشَن چھِ وٲرِو میٛانہِ سۭتۍ آسان رٲضی۔ یعنی نۄشَن یِژ پٲرۍ گَرٕ چھِ گژھان، وٲرِو چھِ گژھان خانٛدرٕ پَتہٕ چھِ گژھان گَرٕ تِم، پَتہٕ چھِ تِمَن ڈٲلۍ رنٛگ یِوان کیٛاہ دِنہٕ؟ کۄکَر یِوان دِنہٕ، تاکہِ تِہِنٛدۍ یِم وٲرِو چھِ آسان، تِم چھِ گژھان رٲضۍ، یعنی تِم چھِ خۄش گژھان۔ گژھان افسر چھِ رٲضۍ میٛانہِ سۭتۍ، رٲضی میٛانہِ سۭتۍ، تران کۭتٮ۪ن چھِ بٲزی میٛانہِ سۭتۍ۔ یعنی خبر کۭتیٛاہ چھِ بٲزی، بٲزی کیٛاہ گٔے؟ یعنی کہِ تِم چھِ گژھان افسر چھِ رٲضی میٛانہِ سۭتۍ، یعنی افسر اگر اَسہِ کُنہِ جایہِ کانٛہہ کٲم آسہِ کرناوٕنۍ، کُنہِ تہِ ڈِپاٹمٮ۪نٛٹَس منٛز آسہِ کرناوٕنۍ یا کُنہِ تہِ جایہِ پَنٕنۍ کانٛہہ کٲم آسہِ کرناوٕنۍ، أسۍ چھِ افسر کِس، تہِ محکمہٕ کِس افسرَس دعوت وغیرہ کران، کۄکُر ڈٲلۍ رنٛگ دِوان، بَتہٕ میوٚنٛڈ کھٮ۪ناوان، سُہ چھُ گژھان خۄش۔ یا کۄکُر پوٗتا نِوان تٔمِس، سُہ چھُ گژھان خۄش۔ تران کۭتٮ۪ن چھِ بٲزی میٛانہِ سۭتۍ، میٛانہِ سۭتۍ خبر کۭتیٛاہ چھِ زینان، بٲزۍ گٔے زینٕنۍ، زینان چھِ خبر کۭتیٛاہ میٛانہِ سۭتۍ۔ یہِ نۄقطہٕ ڈاکٹر صٲبو تہِ زون، یعنی کہِ یہِ چھُ ڈاکٹر صٲبَن تہِ پَتہ، دوا دادٮ۪ن چھُ آسان شربہٕ میون۔ یعنی کہِ واریاہ دٲدۍ چھِ تِم تہِ، یِمَن ڈاکٹر کیٛاہ چھِ وَنان؟ ڈاکٹر چھِ وَنان کہِ تُہۍ کٔرِو کٲم، تُہۍ ٲسِو جوٗس چٮ۪وان، کۄکرٕ سُنٛد جوٗس ٲسِو تُہۍ چٮ۪وان۔ ٹھیٖک چھا گوٚبرو؟ وَنَے کیٛاہ خٲر میون واتان چھُ کَس کَس، کَلُک خٲرات بہٕ چھُس نیٖرِ دانٛدَس۔ یعنی کہِ کۄکُر وَنان کہِ بہٕ کیٛاہ وَنَے کہِ میون خٲر کَس کَس چھُ واتان، کَس کَس چھُ واتان، کَلُک خٲرات بہٕ چھُس نیٖرِ دانٛدَس۔ یعنی یِژ پھِرِ نیوٗر دانٛد چھِ ترٛاوان 2-3 رٮ۪تَن، 4 رٮ۪تَن، 5 رٮ۪تَن خٲطرٕ دوٗر، یَتھ جایہِ واریاہ گاسہٕ چھِ آسان، جنٛگل وغیرہ، وَن وغیرہ، تہٕ پَتہٕ چھِ تٔمِس کیٛاہ کَران کٲم؟ پَتہٕ چھِ تٔمِس خٲرات، یعنی کہِ تٔمِس کَلہٕ پیٚٹھۍ ڈَلوا کۄکُر، سُہ رَنان، پَتہٕ چھِ نیاز ہنا کَران لۄکُٹ مۄکُٹُے۔ نِوان چھِم اَشہٕ مکان تَتہِ لول کاسان، مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرٛارٕ پرٛاران۔ یعنی کہِ مےٚ کیٛاہ چھِ کَران کٲم؟ أسۍ کیٛاہ چھِ کَران کٲم؟ اَسہِ اگر نیاز وغیرہ آسہِ، نیاز چھِ اَسہِ آسان، خٲرات چھِ اَسہِ آسان، کینٛہہ تہِ چھِ آسان، أسۍ چھِ گژھان اَستانو پیٚٹھۍ۔ مِثال، یِم چھِ کوٚرمُت یَتھ اَشہٕ مُقام استعمال، اَشہٕ مُقام چھِ زیارت، نِوان چھِم اَشہٕ مُقام تَتہِ لول کاسان۔ یعنی اگر کٲنٛسہِ تہِ پَنُن لول آسہِ، پَنُن کٲنٛسہِ تہِ کینٛہہ نیاز نظر آسہِ، سُہ چھُ پَنُن لول کاسان، سُہ چھُ تورٕ گژھان، کۄکُر پوٗت نِوان، رَنان، تَتہِ بٲگران۔ مےٚ چھِم کھٮ۪نہٕ وٲلۍ عاشق ژرٛارٕ پرٛاران، یعنی ژرٛار یُس چھُ، اَشہٕ مُقام تہِ چھِ زیارت، ژرٛار تہِ زیارت۔ ژرٛار چھِ حضرت شیخ العالم رحمتہ اللہ علیہ صٲبٕنۍ زیارت، ژرٛارِ شریٖف۔ تہٕ تَتہِ چھِ مےٚ آسان پرٛاران، یعنی کہِ اِنسان، أسۍ کیٛاہ چھِ کَران کٲم، أسۍ چھِ اَستان وغیرہَن پٮ۪ٹھ گژھان، تَتہِ کۄکُر نِوان، رٔنِتھ نِوان، تٔہَر وغیرہ، نیاز وغیرہ نِوان، کَران پرٛٮ۪تھ کٲنٛسہِ، بہٕ چھُس پَردٕ ٲبَن، یعنی پرٛٮ۪تھ کٲنٛسہِ چھُس بہٕ پَردَن ٲبَن کَران، یعنی وایان چھُس پوٗرٕ میادَس، وَیان چھُس پیوٗر میادَس پیٖر صٲبَن۔ کیٛاہ چھُس؟ پیٖر صٲب چھُ مےٚ اَکثر آسان کھٮ۪وٲنی۔ پیٖر صٲب یِم چھِ، تِم چھِ کَران کٲم، کانٛہہ تہِ، کٲنٛسہِ تہِ اگر گَرِ نیاز وغیرہ آسہِ، فاتحہ وغیرہ آسہِ پَرناوُن، تِم چھِ پیٖر صٲبَس دعوت کَران تہٕ پیٖر صٲبَس کۄکُر کھٮ۪ناوان۔ بٮ۪مارَن یام چھُس کَلہٕ پیٚٹھۍ بہٕ پھیران، یعنی اگر کانٛہہ بٮ۪مار آسہِ، پَتہٕ چھِ تھاوان أسۍ نیاز، تٔمِس کَلہٕ پیٚٹھۍ پھیروان یہِ، نیاز کَران یہِ، بٮ۪مار چھِ گژھان ٹھیٖک۔ اَدٕ حظ چھُکھ پرٛون تصرُف دار نیران، یعنی اگر کٲنٛسہِ تصرُف وغیرہ آسہِ، کانٛہہ تہِ نظر وغیرہ آسہِ، سُہ چھُ اَمہِ سۭتۍ نیران۔ یعنی پَتہٕ چھِ منٛگان، سُہ کیٛاہ چھُ تصرُف منٛگان؟ مےٚ دِیِو سُہ کۄکُر، کَٹھ وغیرہ دِیِو سا مےٚ کیٛاہ؟ نیازٕ کَنۍ۔ وٕچھان چھُس مٲلکَن ژھایَن تہٕ گرٛایَن، نفس تھوٚومُت پَتَے چھُم نا خۄدایَن۔ یعنی بہٕ چھُس پنٛنِس مٲلکَس کیٛاہ وٕچھان؟ ژھایَن تہٕ گرٛایَن۔ کیٛازِکہِ مےٚ چھِ نفس، یعنی پھل پھلیو باپتھ۔ ژھایَن تہٕ گرٛایَن کیٛازِ چھِ وٕچھان؟ پھل پھلیو باپتھ۔ یعنی کہِ یُس مٲلِک چھُ آسان، یُس یہِ کۄکُر چھُ آسان، سُہ چھُ پھل موٗجوٗب کیٛاہ أمِس مٲلکَس ژھایَن تہٕ گرٛایَن آسان وٕچھان، یہِ کر یی مٲلِک، یہِ ترٛاوِ مےٚ پھل۔ خۄدا صٲبَس دۄہَے مِنَت ہٮ۪وان چھُس، یعنی دۄہَے چھُس خۄدا صٲبَس ہٮ۪وان کیٛاہ؟ پَتھر پیٚمٕتۍ بہٕ کینٛہہ پھل پھٔلۍ کھٮ۪وان چھُس، یعنی کینٛہہ پھل پھٔلۍ پَتھر یِم تہِ آسان چھِ پیٚمٕژ، تِم حظ چھُس بہٕ کھٮ۪وان۔ اَتھ منٛز تہِ چھُس بہٕ خۄدایَس کُن شُکُر گُزار روزان۔ یِم نظمہِ تَل چھِ اَسہِ تہِ یہِ نصیحت میلان کہِ اِنسان گژھِ ہر حالَس منٛز خۄدایَس کُن شُکُر گُزار روزُن۔ یَتھ حالَس منٛز تہِ اللہ تعالیٰ تھایہِ، چاہے أمیٖر آسہِ، غریٖب آسہِ، خوشی آسہِ، غم آسہِ، تکلیٖف آسہِ، یعنی کہِ ہر حالَس منٛز گژھِ خۄدایَس کُن رٲضۍ روزُن۔ یِتھ پٲٹھۍ یہِ کۄکُر چھُ رٲضۍ، یِتھَے پٲٹھۍ گژھِ ہر حالَس منٛز اِنسان تہِ روزُن رٲضۍ۔ اِنسان گژھِ پرٛٮ۪تھ وِزِ کیٛاہ روزُن؟ شُکُر گُزار خۄدایَس کُن۔ تہٕ یہِ ٲس یہِ نظم۔ تہٕ اَمہِ پَتہٕ چھِ اِنشاء اللہ یہِ گٔے زان اَمِچ، لفظ معنی اَمِکۍ، تہٕ پَتہٕ کرو أسۍ اَمِکۍ اِنشاء اللہ سوال۔